السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ۔ یَتھ ویٖڈیوَس منٛز کَرو أسۍ سکیٖنہ ریشیَس مُتعلِق کَتھ۔ راتھ شامنَس چھُ اَکھ ویٖڈیو واریاہ تیزی سان وایرل گژھان، یَتھ منٛز اَکھ نفر چھُ وَنان کہِ ریشی سکیٖناہَن ہسا ہیٚژ معٲفی۔ سُہ چھُ وَنان کہِ اِنسانَس چھِ غلطی گژھان، اِنسان چھُنہٕ فرشتہٕ کینٛہہ۔ بہٕ ہسا ٲسٕس وُنِس تام یِم ویٖڈیو بَناوان، یہِ سِنٛگِنٛگ ٲسٕس کَران، بہٕ نہ سا کَرٕ ییٚمیُک کِہیٖنۍ تہِ۔ گۄڈٕ ترٛٲیِو تُہۍ یَتھ ویٖڈیو کِلِپ پٮ۪ٹھ نظر، تُہۍ وٕچھِو اَتھ منٛز کیٛاہ چھِ نفر وَنان، تَمہِ پَتہٕ کَرو اَتھ پٮ۪ٹھ أسۍ مٔزیٖد کَتھ۔ ریشی سُنٛد ناو، اگر تُہۍ أہنٛدٮ۪ن گرِکۍ حالات وٕچھِو، یُس زن والد صٲب چھِ، تِم چھِ بہتریٖن شخصیت یتھ علاقس منٛز یِوان ماننہٕ، اور تِمن نِش چھِ دوٗر دراز علاقو پٮ۪ٹھ تہِ یِوان لوٗکھ اور أہنٛدِ خٲطرٕ یہِ حظ یہِ یِمن اَتھِ دُعا پانس کرناوان۔ بہرحال، یِمن سۭتۍ مُلاقات کرنہٕ پتہٕ یِمو کوٚر اکہِ بہتریٖن پننہِ اکہِ عزمُک اعلان۔ سُہ گوٚو یہِ زِ زندگی منٛز حظ چھِ غلطی گژھان، چونکہ پاک ہسا چھِ، معصوم ہسا چھِ فرشتن ہٕنٛز ذات اور معصوم ہسا چھِ انبیاہن ہٕنٛز ذات۔ تو لہذا مےٚ حظ ٲس زندگی منٛز کانٛہہ سٹیپ اکھ تُلمُت، یتھ منٛز زن سوشل میڈیاہس پٮ۪ٹھ بہٕ پنُن پان ٲسٕس شو کران، اور واریاہن مُسلمان میانٮ۪ن باین، یِم زن مےٚ زِٹھۍ تہِ چھِ، تِمن اوس امہِ سۭتۍ دُکھ لگان۔ تو لہذا یِمو کوٚر مےٚ برونٛہہ کنہِ یہِ اعلان زِ بہٕ ہسا چھَس سوشل میڈیا کِس اتھ دُنیاہس رۄخصت کران وۄنۍ۔ اور امہِ پتہٕ کوٚر یِمو بیٚیہِ تہِ اکھ اعلان زِ سُہ چھُ یہِ زِ بہٕ چھَس پننہِ تھرو یہِ اعلان کران زِ یِم تہِ میانہِ بیٚنہِ یِم سوشل میڈیا استعمال چھِ کران، تِمن تہِ پزِ پنٕنۍ زندگی بہتریٖن اندازس منٛز اپناوٕنۍ۔ دوستو، وٕچھِو تُہۍ ویٖڈیو کِلِپ، تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کمنٹ باکسَس منٛز ؤنۍزیو ضروٗری۔ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ یہِ چھُ واریاہ اَکھ اَصٕل کَتھ، مےٚ دوٚپ یہِ کَرٕ بہٕ تۄہہِ سۭتۍ شِیر، کیونکہِ اَکھ فیمس سِنٛگَر کٔشیٖرِ ہٕنٛز، ییٚمۍ زَن ووٚن کہِ بہٕ نہ سا کَرٕ وۄنۍ ییٚمیُک سِنٛگِنٛگ کِہیٖنۍ تہِ، یہِ چھُ واریاہ اَصٕل کَتھ۔ أمۍ ووٚن یہِ تہِ کہِ بہٕ ہسا چھُس اللہ تعالیٰ ہَس کُن یَژھان وۄنۍ گژھُن، یِم تہِ مےٚ غلطی گٔے، تِم گژھن نہٕ وۄنۍ دُبارٕ گژھٕنۍ کِہیٖنۍ تہِ۔ أمۍ ژھُن سورُے ترٛٲیِتھ تہٕ اَتھ پَزِ أمِس مُبارک باد دیُن۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن؟ کمنٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام دِیِو اِجازت۔ اللہ حافظ۔